اللہ الرحمن الرحیم۔ ساروی برونٛہہ کہِ أسۍ کرو درسِ قرآنُک آغاز، تہٕ تفسیٖر ونٕنۍ چھِ واریاہ زیادٕ میانہِ خٲطرٕ، یعنی بور لفظ اکھ، یعنی کرٹیکل لفظ، اور واریاہ زیادٕ میانہِ خٲطرٕ یہِ اَکہِ قٕسمہٕ دَپہٕ کیٛاہ بہٕ ادنیٰ شخص اور تفسیٖر کرٕ بیان، تو لیکن تُہۍ ہیٚکِو پننہِ اعتبار سمجھِتھ یہِ چھُ تفسیٖر، یہِ چھُ درسِ قرآن، یہِ چھُ قرآن پاک سمجھنُک اکھ، بیٚیہِ سمجھاونُک اکھ، میانہِ خٲطرٕ تہِ اکھ گولڈن چانس، تُہنٛدِ خٲطرٕ تہِ اکھ گولڈن چانس، میانہِ خٲطرٕ تہِ اللہ عز و جل سٕنٛدِ طرفہٕ اکھ، یعنی سُنہری موقعہٕ، تُہنٛدِ خٲطرٕ تہِ سُنہری موقعہٕ، بیٚیہِ تُہُنٛد توفیٖق تۄہہِ تہِ تہٕ مےٚ تہِ۔ ترٛےٚ یا ژور ادب کرٕ بہٕ گۄڈٕ ییٚتھس تُہنٛدِس خدمتس منٛز عرض، زیادٕ ہٮ۪مہٕ نہٕ بہٕ تُہُنٛد ٹایم کینٛہہ۔ مےٚ چھُ اتھ کاپی منٛز پننہِ دیُتمُت عنوان کچھ آداب۔ نمبر 1، درسِ قرآن یۄس یہِ مجلس چھِ، یہِ چھا اوٚڑ گٲنٛٹہٕ، یہِ چھا 40 منٹ یا یہِ چھا 35 منٹ؟ یہِ چھُ براہ کرم پننہِ ذہنس دپُن، یہِ چھُنہٕ رسمی کاروٲیی کینٛہہ۔ اگر خدا نخواستہ تۄہہِ یہِ درس لایٹلی نیوٗ اور یہِ حظ یہِ تۄہہِ باسیو یہِ خدا نخواستہ دِلس پٮ۪ٹھ بور اور تُہۍ گٔیوٕ اَمہِ سۭتۍ بوجل، بہٕ چھُس وَنان، یہِ چھُ واریاہ تہٕ واریاہ زیادٕ تیٚلہِ محرومی ہٕنٛز کَتھ۔ ہاں، مےٚ آسہِ نہٕ وَننُک زیادٕ طریٖقہٕ رُت کینٛہہ، یہِ ہیٚکہِ ٲسِتھ۔ ہاں، بہٕ آسہٕ نہٕ باقین طالب علم سۭتھین ہٕنٛدۍ پٲٹھۍ ماہر کینٛہہ، مےٚ چھُ اَمیُک احساس۔ ہاں، بہٕ ہٮ۪کہٕ نہٕ ٲسِتھ دیٖگر شاندار عالم تو نہیں کہوں گا، عالمن ہٕنٛدۍ پٲٹھۍ تہٕ بیٚیہِ فاضلن ہٕنٛدۍ پٲٹھۍ بہتر سے بہتر پنُن لیکچر پیش کرن وول۔ ایسا ہو سکتا ہے، اور بالکل چھُ مےٚ اَمیُک احساس تہِ، کیازِ کہِ بہٕ چھُس ییٚمہِ مٲدانُک اکھ طفلِ مکتب، لۄکُٹ مۄکُٹ بچہِ۔ تہٕ لیکن تابحال یُس سٲتھی درسس جُڑِ، زوٗمس پٮ۪ٹھ آو، سوری، یتھ میٲنِس درسس منٛز یتھ گوٚو شٲمِل، براہ کرم سُہ گژھِ نہٕ تمہِ ساتہٕ بیٚیہِ کانٛہہ تہِ کٲم کرُن۔ اگر یہِ کرِ سُہ، اللہ کی قسم، چھِ تیٚلہِ تٕہنٛدِ خٲطرٕ واریاہ زیادٕ یہِ حظ یہِ محرومی ہٕنٛز کتھ کہِ یپٲرۍ چھُ قرآنٕچ کتھ چلان، یپٲرۍ چھُ قرآنُک درس گژھان، یپٲرۍ چھُ خداے ذوالجلال سُنٛد کلام چلان اور یہِ چھُ اتھ نِش ڈٔلِتھ اور یہِ چھُ بیٚیہِ کُنہِ کتھ کُن یا بیٚیہِ کُنہِ کامہِ کُن متوجہ۔ لہذا گۄڈٕنیُک ادب چھُ یی کہِ ییٚمہِ ساتہٕ درس منٛز اینٹر کوٚر پنُن پان، تمام کامیو نِش کرو یہِ اوٚڑ گٲنٛٹہٕ فارغ۔ شُرۍ، بٲژ، بیٚیہِ کانٛہہ کٲم، 100% تھاوو کوٗشِش، توجہ، اٹینشن سبقس کُن۔ لہذا خلاصہٕ درٛاو امہِ ادبُک یہِ کہِ پوٗرٕ مستعدی، چُست چابندی اور چُست و چابند بیٚہمو درسس منٛز۔ یہِ گژھِ تیٚلے حٲصِل، مےٚ باسان، ییٚلہِ أسۍ سٲری بہتھ باوضوٗ بیٚہمو۔ اور اگر وضوٗ آسہِ برونٛہہ تہِ، مےٚ باسان، اگر امہِ ساتہٕ جدیٖد وضوٗ، نوٚو وضوٗ کرن میٲنۍ طالب علم سٲتھی، مےٚ چھُ باسان واریاہ زیادٕ فٲیدٕ چھُ۔ لہذا چاق و چوبند، مستعدی سان بیٚہمو، بیٚیہِ کرو خصوٗصاً نیت۔ ہر کُنہِ لیکچرس منٛز چھےٚ نیت کرنٕچ ضروٗرت کینٛہہ، اگر أکسٕے منٛز تہِ کرِ، مگر بارہا کرِ یہِ نیت پنٕنۍ، یہِ حظ یہِ رِنِو تہٕ رِنِو، یاد تہٕ یاد۔ کیٛاہ؟ یا اللہ، أسۍ چھِ درسس منٛز جُڑان، گوہر احمد چھُ درس دِوان۔ سٲنۍ کوٗشِش چھِ یہِ کہِ أسۍ گٔژھۍ قرآنِ حکیٖم رٕتۍ پٲٹھۍ سمجھن وٲلۍ بنٕنۍ اور یہِ ژٕ اتھ قرآنِ حکیٖمس منٛز فرماوان چھُکھ، تتھ پٮ۪ٹھ گٔژھۍ أسۍ پنٕنۍ عملی زندگی ترٛاونٕچ کوٗشِش کرٕنۍ۔ کیازِ کہِ انما الاعمال بالنیات، نیتن ہُنٛد دارمدار، سوری، عملن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ۔ یہِ چھُ امام بخاری علیہ رحمہ پننہِ بخاری شریفُک گۄڈٕنیُک حدیثٕے کران بیان۔ یہِ چھُ تقریباً تۄہہِ معلوٗمٕے کہِ ہر کُنہِ عملہِ چھُ ویلیو بنان، ہر اکھ کٲم تہٕ عمل چھِ ویلیو ایبل گژھان، رٕژ گژھان، درجہٕ تتھ تہٕ تھزر میلان نیتہِ سۭتی۔ لہذا نیت کرو، یا اللہ، یہِ قرآن پاک گوٚژھ اَسہِ رٕتۍ پٲٹھۍ سمجھ یُن اور أسۍ پٮ۪ٹھ گژھِ پتہٕ عمل کرُن۔ یہِ چھُ گۄڈٕنیُک ادب۔ دوٚیِم ادب چھُ یہِ کہِ اگر دوٚیِم ادب چھُنہٕ ویسے، یہِ چھُ اَمے گۄڈٕنیُکُے ادبُک اکھ تھوڑا ذیلی شاخ۔ کیٛاہ؟ قرآنِ حکیٖمُک یہِ درس آسو بڑٕ دھیان سان بوزان۔ دھیان سان مطلب بوزنُک کیٛاہ گوٚو؟ کہِ اگر مےٚ کتھ ؤنۍ، تۄہہِ گوٚژھ بارہا کوسچن ریز گژھٕنۍ، تۄہہِ گٔژھ بارہا کوسچن وۄتھٕنۍ۔ اگر کوسچن وۄتھن نا ذہنس منٛز، دلس منٛز، اس کا مطلب ہے آپ درس بالکل بہت زیادہ مستعدی اور دل لگا کر اور من لگا کر سن رہے ہیں۔ امیُک مطلب چھُ تیٚلہِ تی، تُہۍ چھِو بوزان واریاہ رٕتۍ پٲٹھۍ سبق۔ تہٕ لہذا درس بوزو واریاہ زیادٕ رٕتۍ پٲٹھۍ، دھیان سان۔ 100% کرو کوٗشِش، 100% کوٗشِش کہِ سٲنۍ توجہ گژھِ روزٕنۍ درسس کُن۔ نمبر 3، ییٚمہِ ساتہٕ سون درس برونٛہہ برونٛہہ پکہِ، بہٕ ونہٕ انشاءاللہ کیٛاہ آسہِ تَمہِ ساتہٕ اَسہِ درس پرُن۔ قرآنِ حکیٖم گوٚژھ بہتر سے بہتر چھُ، قرآنِ حکیٖم گوٚژھ برونٛہہ کنہِ آسُن۔ تہٕ اس لیے ییٚلہِ قرآنِ حکیٖم برونٛہہ کنہِ آسہِ، وضوٗ آسہِ ضروٗری، کیٛازِکہِ وضوٗ ورٲے چھُنہٕ قرآنِ حکیٖمس تھپھ کرٕنۍ، مس کرُن، ٹچ کرُن جٲیز کینٛہہ تہِ، کیٛازِکہِ اتھ پٮ۪ٹھ چھُ اتفاق جمہوٗر علماء کرامن ہُنٛد۔ لہذا قرآنِ حکیٖم تہِ تھاوو برونٛہہ کنہِ پانس۔ ییٚلہِ برونٛہہ برونٛہہ سون لیکچر پکہِ، قرآنِ حکیٖم تھاوو برونٛہہ کُن، پتہٕ آسو الفاظن سۭتۍ تہِ، تَمہِ سۭتۍ روزِ زیادٕ دھیان تہٕ پنُن پان پکناوو تِمن الفاظن سۭتۍ کہِ گوہر احمد کیٛاہ چھُ پرناوان اَسہِ اور أسۍ کیٛاہ چھِ پران، أسۍ کتہِ چھِ پران۔ بہٕ کیٛاہ تھاوٕ پننہِ درسٕچ نوعیت، یہِ کوٚر نہٕ مےٚ وُنہِ اناؤنس کینٛہہ، یہِ بہٕ ونہٕ انشاءاللہ العزیز تۄہہِ برونٛہہ کُن۔ مےٚ کیٛاہ آو اوترٕ پٮ۪ٹھ، اللہ تعالیٰ ہن ترٛٲے واریاہ کینٛہہ بہتریٖن چیٖز ذہنس منٛز۔ بہٕ ونہٕ انشاءاللہ تۄہہِ پگہہ کِس لیکچرس منٛز، تقریباً چھُ مےٚ ارادٕ تی یا گژھِ برونٛہہ کُن أکِس لیکچرس منٛز کہِ بہٕ کِتھ کٔنۍ پکناوٕ پنٕنۍ یِم درسِ قرآنٕکۍ لیکچر، درسِ قرآنٕکۍ یِم اسباق کِتھ کٔنۍ پکناوٕ بہٕ۔ یِم ٲسۍ کینٛہہ ادب اور ہدایت کہِ قرآنِ حکیٖمُک یہِ درس بوزنہٕ خٲطرٕ کیٛاہ چھُ اَسہِ ضروٗری اور کیٛاہ چھُنہٕ ضروٗری کینٛہہ۔ اَمہِ پتہٕ چھُ وۄنۍ باضٲبطہٕ اعوذ باللہ من الشیطان الرجیم۔ اَمیُک سہل ترجمہٕ چھُ، بہٕ چھُس اللہ تعالیٰ سٕنٛز پناہ یژھان۔ اللہ تعالیٰ سٕنٛز مطلب گوٚو نہٕ، ییٚتہِ چھُ واریاہن زیادٕ مِسِنگ گژھان۔ یعنی اللہ تعالیٰ ہس نِش چھُس بہٕ ژھانڈان کہِ یا اللہ، مےٚ دِ ژٕ پناہ۔ کمہِ نِش؟ من الشیطان الرجیم، مردوٗد شیطان نِش۔ رجیٖم، یِتھ کٔنۍ تۄہہِ بوٗزمُت آسِوٕ، اگر خدا نخواستہ کانٛہہ شادی شُدہ زِنا کرِ، سُہ چھُ یِوان کرنہٕ رجمہٕ۔ رجمہٕ چھِ ونان کنہِ لٲے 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 تُہُنٛد زُو کڑُن، اکھ لۄکُٹ مۄکُٹ کھۄڈ کھنُن، یہِ انسان برُن تٔتھۍ منٛز۔ اسلٲمی حکوٗمت اگر آسہِ، یہِ چھُ سزا خدا نخواستہ شادی شُدہ زِنا کرن وٲلِس۔ اور أمِس یِن لاینہٕ حکوٗمتی سطحس پٮ۪ٹھ، ییٚلہِ یہِ ثٲبت گژھِ جُرُم، پتہٕ یِن أمِس لاینہٕ کنہِ، ییٖژاہ کنہِ یِن أمِس لاینہٕ کہِ اتھ چھِ ونان أسۍ اردوس منٛز سنگسار۔ پتہٕ یی اُہُنٛد زُو گژھِ نیرُن، اتھ چھِ ونان عربیس منٛز رجمہٕ۔ یہِ رجیٖم تہِ چھُ امے رجمہٕ پٮ۪ٹھ درٛامُت، روٗٹ وٲڈ را جیٖم میٖم۔ یہِ کیازِ ووٚن مےٚ؟ اس لیے رجمہٕ چھِ ونان کنہِ لٲے لٲے کٲنٛسہِ ہُنٛد زُو کڑُن۔ اتھ چھِ ونان، یہِ گوٚو رِجیکٹ قوانیٖن اسلامی، اسلامٕکۍ یِم زن قوانیٖن تہٕ شریعی اعتبار ییٚلہِ جُرم اوٚن ثٲبت گوٚو أمِس زٲنی سُنٛد یا زانیہ خاتوٗن سُنٛد، خداے کٔرِن رحم، اس کا مطلب ہے شریعتن دِژ أمِس گورنمنٹس اتھارٹی کہ اس کو دفع کرو، اس کو دھرتی پر رہنے کا اب حق نہیں ہے۔ یہِ أمۍ کوٚر تیوٗتاہ مٕکریر، یہِ کٔرِہُن تُہۍ سنگسار۔ یہِ رجیٖم چھُ امے پٮ۪ٹھ درٛامُت، اتھ چھِ ونان أسۍ فارسی وٲلۍ تہِ تہٕ اردو وٲلۍ تہِ راندۂ درگاہ، راندۂ درگاہ۔ یِتھ کٔنۍ زن کٲشرِس منٛز آسان لفظ چھُ استعمال گژھان کہِ ییٚمہِ ساتہٕ زن شیطانن سُہ اللہ تعالیٰ سۭتۍ ڈسکس کوٚر کہِ بہٕ کرٕ نہٕ آدمس سجدٕ کینٛہہ، اللہ تعالیٰ ہن دوٚپُس کہِ فاخرج، دفع ہو جا، اور تمہارے اوپر لعنت ہے۔ تہٕ پتہٕ دوٚپُس شیطانن، مےٚ دِ وۄنۍ ڈھیٖل، مےٚ دِ وۄنۍ مہلت۔ دوٚپُس، اللہ تعالیٰ چھُ اَپٲرۍ تہِ رحیٖم، یہِ اوس اکھ امتحان تہِ پتہٕ انسانس تہٕ آدمس تھاوُن۔ دوٚپنس، کچھ نہیں، جاؤ، یوم یبعثون، ییٖتِس کالس قیامت برپا گژھِ، تیٖتِس کالس چھےٚ ڈھیٖل۔ لہذا شیطانس چھِ عمر کۭژاہ؟ ییٖژاہ یتھ دُنیاہس چھِ وٲنٛس۔ خیر، مےٚ چھُنہٕ سُہ ڈسکس کرُن کینٛہہ، یی سورہ بقرہس منٛز انشاءاللہ، اگر اللہ تعالیٰ ہن زِندٕ تھٲے، حیات تھٲے، تور وٲتۍ أسۍ، یی تتھ منٛز باضٲبطہٕ۔ بہٕ چھُس ییٚتھس ٹوٹل ونان، اعوذ باللہ من الشیطان الرجیم۔ اعوذ چھُ ورب۔ من، بہٕ وَنہٕ نہٕ یہِ ٹوٹل، یہِ سٲرٕے ڈِٹیل وَنہٕ نہٕ بہٕ سارنٕے جایَن کینٛہہ، کُنہِ کُنہِ جایہِ وَنہٕ بہٕ۔ اعوذ چھُ ؤرب۔ بہٕ چھُس پناہَس منٛز گژھان۔ بہٕ چھُس پناہ ژھانڈان۔ من الشیطان الرجیم، شیطانِ رجیمس نِش، مردود شیطانس نِش، یُس زن راندۂ درگاہ آو کرنہٕ، ییٚمِس زن لعنت آیہِ کرنہٕ، یُس زن دفع آو کرنہٕ، کمہِ منٛز؟ اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز اور سوزنہٕ آو یور۔ یہِ چھُ اعوذ باللہ من الشیطان الرجیمٕچ وٲڈِنٛگ۔ مسلہٕ چھُ، اعوذ باللہ من الشیطان الرجیم چھا قرآنِ پاکُک حصہٕ کِنہٕ نہ؟ جواب نہ۔ اعوذ باللہ من الشیطان الرجیم چھُنہٕ یِمن وٲڈن منٛز قرآنِ حکیمُک حصہٕ کینٛہہ۔ البتہ قرآنِ حکیمس منٛز چھُ واریاہن جایَن استعاذہ حُکم۔ یُس زن یہِ اعوذ باللہ من الشیطان الرجیم چھُ نا، اتھ چھُ ٹرمنالجی منٛز وٲڈ گژھان استعمال استعاذہ، الف، سین، تا، عین، الف، ذال، ہا، گول ہا۔ استعاذہ۔ استعاذہ کے کیا معنی ہے؟ استعاذٕکۍ معنی چھِ، اگر وٲڈ ٹُو وٲڈ معنی کرو، امیُک مطلب گوٚو پناہ یژھُن، پناہس منٛز گژھُن، پناہ ژھانڈُن۔ ٹھیٖک چھا حظ؟ پناہ یژھُن، پناہ ژھانڈُن، پناہ منٛگُن۔ اتھ چھِ ونان root to root, sorry, root to root کہہ رہا ہوں، وٲڈ ٹُو وٲڈ معنی۔ اصطلاحس منٛز چھِ ونان أتھۍ اعوذ باللہ من الشیطان الرجیم پرنس استعاذہ۔ حدیثس منٛز چھِ بیٚیہِ تہِ الفاظ آمٕتۍ اعوذ باللہ من الشیطان الرجیمٕکۍ، یِم تہِ چھِ آمٕتۍ۔ بیٚیہِ چھُ آمُت سُہ مشہوٗر، یہ تو آپ کو معلوم ہی ہے، یہِ چھُ صحاح ستس منٛز موٗجوٗد، اعوذ باللہ السمیع العلیم من الشیطان الرجیم، یہِ تہِ چھُ آمُت۔ قرآنِ حکیمن، چونکہ، اچھا، امہِ پتہٕ چھِ بیٛاکھ اکھ کتھ سمجھِنۍ کہِ یُس یہِ استعاذہ چھُ، کیٛاہ استعاذُک حُکم چھا قرآنن دیُتمُت؟ جواب چھُ بالکل چھُنہٕ دیُتمُت۔ کتہِ حظ؟ آیت چھِ سورہ نحلٕچ، اعوذ باللہ من الشیطان الرجیم، فاذا قرأت القرآن، ییٚلہِ حظ تُہۍ، چونکہ مخاطب چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حظ تُہۍ قرآنِ حکیمٕچ تلاوت کٔرِو، فاستعذ باللہ من الشیطان الرجیم، تُہۍ ٲسِو اللہ تعالیٰ ہس ونان، منگان، مےٚ دِ شیطانِ مردود نِش پناہ، مےٚ تھاو پننِس امانس منٛز، پناہس منٛز، یا اللہ، شیطانِ مردود نِش۔ ییٚمہِ آیتہِ تل چھُ استدلال، ریفرنس، دلیل رٔٹمٕژ حضرات علماء کرامو کہِ یتھ آیتہِ منٛز چھُ امے اعوذ باللہ من الشیطان الرجیمُک حُکم دِوان اللہ تعالیٰ، ییٚمہِ ساتہٕ زن قرآنِ حکیم پرو۔ مسلہٕ چھُ ییٚتھی، کیازِ یہِ گژھِ مےٚ مٔشِتھ، کیٛاہ اعوذ باللہ من الشیطان الرجیم چھا تلاوت کرنہٕ برونٛہہ واجب پرُن یا فرض پرُن؟ جواب، نہ۔ نہ چھُ فرض پرُن، نہ چھُ واجب پرُن۔ تیٚلہِ البتہ آدابو منٛز چھُ، مستحباتو منٛز چھُ، مسنون دعاو منٛز چھُ۔ اچھا، یُس یہِ آرڈر تہٕ امپلِمیشن اللہ عز و جل کران، یہِ ہیٚکہِ نا واجبس پٮ۪ٹھ گٔژھِتھ معمول؟ جواب، نہ۔ ییٚمہِ تل چھُنہٕ علماء کرامو واجبی حُکم کوٚڑمُت کینٛہہ۔ جواب، کیازِ چھُکھ نہٕ کوٚڑمُت؟ یہ اب علمی بحث ہے۔ اگر تُہۍ ہر کُنہِ پٮ۪ٹھ کیازِ تہٕ کیازِ کٔرِو، تہٕ تیٚلہِ زیٹھِ درس تہِ، اور تیٚلہِ بنہِ سون درسِ قرآن اکھ فقہی بحث۔ اس لیے ویٹھن الفاظن منٛز چھُس بہٕ یُتُے ونان کہِ علماء کرامو چھُ فرمومُت، اعوذ باللہ من الشیطان الرجیم پرُن چھُنہٕ واجب کینٛہہ، مستحب چھُ، مسنون چھُ، بہتر تہِ چھُ۔ بہٕ ونہٕ تۄہہِ وٕنۍ بیٛاکھ اکھ، ییٚلہِ لۄکُٹ مۄکُٹ عنوان کرو أسۍ قٲیِم کہِ اعوذ باللہ من الشیطان الرجیم پرنٕچ ضروٗرت کیٛاہ آیہِ پیش۔ ویسے ؤنِو وۄنۍ ییٚتھی، کیٛازِ خبر یہِ ما گژھِ مٔشِتھ پتہٕ۔ اعوذ باللہ من الشیطان الرجیم پرنٕچ کیٛاہ ضروٗرت آیہِ تلاوت قرآن حکیم کرنہٕ برونٛہہ برونٛہہ؟ جواب چھُ اتھ یہِ کہِ میانیو دوستو، یہِ چھُ قرآن حکیمُک احترام۔ کیٛاہ چھُ؟ قرآن حکیمُک احترام کہِ اعوذ باللہ من الشیطان الرجیم پرو۔ مگر یُتُے یوت چھُنہٕ جواب کینٛہہ۔ وۄنۍ وٕچھِو کیٛاہ۔ شیطان تھووُن، ابلیس تھووُن آدم سُنٛد ازلی دشمن۔ قرآنن ووٚن بعض دفعہ أمِس شیطان مبین، بعض دفعہ ووٚنُس أمِس کہِ یہِ چھُ شیطان الرجیم۔ واریاہ لقب کٔرۍ أمِس اللہ تعالیٰ ہن واریاہو لقبو سۭتۍ کوٚر اللہ تعالیٰ ہن یہِ یاد قرآن حکیمس منٛز۔ یہِ چھُو کھُلم کھُلا دُشمن، یہِ چھُو کھُلم کھُلا تُہُنٛد عدو مبین، بہت کھلا دشمن ہے، پھر بھی تم شیطان کی راہ لیتے ہو۔ ییٚلہِ یہِ شیطان ازلے تھوٚو دُشمن آدم سُنٛد، انسان سُنٛد، مُسلمان سُنٛد تہٕ مومن سُنٛد خصوصاً، یۄس زن تلاوتِ قرآن حکیم چھُ، یِژھ ہِش نیک عمل چھنہٕ دُنیاہس منٛز بیٚیہِ تہِ کانٛہہ کینٛہہ۔ وجہ یہِ نہٕ کینٛہہ، وٕچھِو، عمل چھِ واریاہ، تُہۍ گٔژھِو نہٕ یپٲرۍ نہ حظ نٮ۪مازے روزے تِمے واجب تہٕ فرض۔ واجب تہٕ فرض چھِ بالکل، تِم چھِ اللہ تعالیٰ ہنٕے کٔرمٕژ قٲیِم أکِس انسانس، مگر یہِ قرآن حکیمٕچ تلاوت چھنہٕ لۄکٕٹ مۄکٕٹ عمل کینٛہہ۔ اتھ چھِ ونان تلاوت قرآن حکیم چھِ تمام اذکارن ہُنٛد سرچشمہ۔ ساروی کھۄتہٕ أڑۍ چھِنہ کران سبحان اللہ پروا، الحمدللہ پروا، اللہ اکبر کران، کران پنُن پان کنفیوز أتھۍ منٛز، نہ حظ مولوی صٲب بہٕ کیٛاہ پرٕ؟ بہٕ چھُس دپان ساروی کھۄتہٕ بٔڑ ذِکِر چھِ یُس زن حدیثس منٛز تہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، وہ ہے قرآن پاک۔ ژےٚ اگر کُنے کُے ٹائم چھُنہٕ میلان کینٛہہ، فرض کرو مشغول چھُکھ ژٕ، تو تم قرآن پاک کی تلاوت کرو، 10 منٹ، 15 منٹ معمول بناو، یہ سب سے بڑی ذکر ہے۔ بلکہ أکِس حدیث پاکس منٛز چھُ، لیکن سُہ چھُ وۄنۍ قرآن، چونکہ قرآن کریم کِس زیادٕ پرن وٲلۍ کِس سلسلس منٛز آمُت کہِ قرآن پرن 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 چھُنہٕ تٔمِس موقعہٕ میلان کینٛہہ مستقل سُہ کرِ ہا دُعا، مستقل ذکر کرِ ہا۔ فرموس محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس قرآن خوانس کرِ اللہ تعالیٰ بنا مانگے دعا قبول۔ اللہ تعالیٰ وٕچھِ أمِس دِلس پٮ۪ٹھ، أمِس کیٛاہ چھِ ضروٗرت، اللہ تعالیٰ کرِ أہٕنٛز ضروٗرت غٲب کیو خزانو منٛز پانے پوٗرٕ۔ یہِ چھُ تٔمِس قرآن خوانس سُہ نبی علیہ الصلوۃ والسلام فرمو، ییٚمِس زن ٹائم چھُنہٕ میلان کینٛہہ تہِ۔ خیر، عرض اوسُس بہٕ کران، ییٚلہِ تلاوت قرآن حکیم تمام نیکین ہٕنٛز، تمام اذکارن ہٕنٛز سرچشمہٕ چھُ، اور ساروی کھۄتہٕ، یہِ بوٗزِو لفظ غورٕ سان، لُکھ چھِنہ دپان، نہ حظ، بہٕ گژھٕ ہا خۄدایس قریب، اَسہِ چھِ ونان لفظ قربِ الہی، بہٕ کرٕ ہا قربِ الہی حٲصِل۔ دپان، گٔژھِو حظ پیٖرن نِش، گٔژھِو حظ فقیٖرن نِش، گٔژھِو حظ ہُہ، یہاں مراد سمجھ گئے ہوں گے میں کیا کہہ رہا ہوں کہ قربِ الہیُک ساروی کھۄتہٕ بہتریٖن میتھڈ، بہتریٖن طریٖقہٕ، بہتریٖن چیٖز اگر چھُ، وہ ہے قرآن پاک کی تلاوت۔ اس سے زیادہ قربِ الہی کسی چیز سے نہیں ہوتی۔ ہاں، ییٚتہِ چھُس نہٕ بہٕ بَے تہِ کران اِنکار کینٛہہ کہِ پنُن پان کرِ کٲنٛسہِ پیٖر صٲبس، یُس زن صوم و صلاتُک تہٕ سُنتِ نبویُک پابند آسہِ، علی صاحبہا الف الف صلاۃ و سلاما، کہِ سُہ کرِ پنُن اتھٕ تٔمِس اتھِ حوالہٕ، حضرت مےٚ کر تہٕ رہبری تہٕ رہنمٲیی۔ یہِ چھُ سیکنڈری کوسچن، چونکہ بیعت چھنہٕ وٲجِب تہِ کینٛہہ، بیعت چھُ مستحب اور پنُن اصلاح چھُ فرض۔ اصلاح، وٕنکیٚس کیٛاہ چھِ لُکھ کران؟ نہ حظ، مےٚ چھُ فلٲنی مفتی صٲبس سۭتۍ بیعت، مولوی صٲبس سۭتۍ بیعت۔ کام تو کرتا ہی نہیں، کام تو زیرو کرتا ہے، بیعت سے کیا ہوتا ہے؟ حضرت تھانوی علیہ رحمہ ٲسۍ واریاہ زیادٕ لاٹھی چارج کران اتھ چیٖزس پٮ۪ٹھ۔ یعنی لاٹھی چارج مطلب گوٚو واریاہ زیادٕ بوزناوان ٲسۍ کہِ میں بیعت نہیں کراتا، کام کی بیعت ہوگی۔ اس لیے اصلاح نفس چھُ فرض، اصلاح نفس چھُ ضروٗری۔ میون نفس گوٚژھ نہٕ وۄٹہٕ تُلُن کینٛہہ، شیطٲنی حرکات کرُن کینٛہہ، حسد، کینہٕ، بغض، ریا، تکبر، گھمنڈ، یِمن چیٖزن منٛز گوٚژھ نہٕ پیوٚن کینٛہہ۔ خیر، وۄنۍ گژھٕ بہٕ بیٚکِس چیٖزس کُن، مےٚ چھُ پتہٕ عادتھٕے، بہٕ چھُس گژھان زیادٕ یہِ حظ یہِ ڈِٹیلس منٛز، لہذا بہٕ یِمہٕ واپس۔ عرض اوسُس بہٕ کران، ییٚلہِ قرآنِ پاک ساروی کھۄتہٕ زیادٕ قربِ الہیُک ذٔریعہٕ چھُ آمُت چھُ کتابن اندر، لہذا ییٖژاہ بٔڑ عبادت ییٚلہِ زن تلاوت چھُ، لہذا شیطان یُس زن چھُ، شیطان کیا ٹھنڈے دل سے کیا بیٹھے گا اور گوارا کرے گا؟ گوہر احمد کرِ تلاوت، عرفان صٲب کرِ تلاوت، منیر صٲب کرِ تلاوت، محمد امین صٲب کرِ تلاوت، فلٲنی صٲب، یِم تہِ میٲنۍ یِم پارٹسپینٹ چھِ، میٲنۍ یار دوست، یِم کرن تلاوت۔ اور شیطان بیٚہہِ امہِ ساتہٕ، کیٛاہ چھِ ونان اتھ، ژھۄپہٕ کٔرِتھ ٹھنڈے دل سے کہ میں اس کا کچھ نہیں سنوں گا۔ ہو ہی نہیں سکتا، ایسا تو ہو ہی نہیں سکتا کہ شیطان کے بیٚیہِ کیٛاہ چھِ ونان حظ۔ اکھ منٹ، کال حظ آیہِ، عذر۔ واللہ تعالیٰ اعلم۔ عرض اوسُس بہٕ کران کہِ شیطان بیٚہہِ نہٕ وۄنۍ ٹھنڈٕ دِل سان کینٛہہ، شیطانٕے یِہوٚے چھِ لہذا کٲم کہِ جب یہ بندہ تلاوت کرنے لگے، ییٚلہِ یہِ بندٕ تلاوت کرنے لگہِ، أمِس کیٛاہ کٔرِو کٲم؟ یہِ ڈٲلِہُن، یہِ کٔرِہُن وساوسن ہُنٛد شِکار، کٔرِہُن تُہۍ مُختٔلِف چیٖزن ہُنٛد شِکار، أمِس روزن سُہ اِنٹٮ۪نشنٕز، أمِس روزن تِم اٮ۪ٹٮ۪نشنٕز، أمِس روزِ سُہ ڈایوٲرشن کینٛہہ، یُس زن اللہ تعالیٰ، اور بہٕ چھُسو یہِ 100/100، یَتھ زن تُہۍ 100/100 چھِو ونان، وثوٗق سان تہٕ ایٖمان سان یہِ کتھ ونان، یوٗتاہ قربِ الہی تلاوتِ قرآن حکیم دھیان سان پرنہٕ سۭتۍ میلہِ، اور کسی چیز سے نہیں۔ ایک تو فرض اور اذکار، وہ تو سوری، فرض جو چیزیں ہیں، یِم زَن فرض چھِ کَرٕنۍ، وہ تو کرنے ہیں۔ یِم چھِ کیٛازِ کہِ امپلیمنٹڈ آرڈرز، تِم چھِ کرنی۔ اس کے علاوہ اگر تُہۍ نزدیٖکی چھِو یژھان، اللہ کے کلام کی تلاوت کرو۔ لہذا تۄہہِ آسہِ توٚرمُت فِکرِ کہِ اَدے آو حُکُم قرآنِ حکیٖمَس منٛز تہِ، نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو تہِ، کہِ ییٚمہِ ساتہٕ زَن قرآنِ حکیٖمٕچ تلاوت ٲسِو کران، تُہۍ ٲسِو ادباً تہٕ احتراماً وساوسِ شیطان، شیطان سٕنٛدیو حملو نِش حضرت اللہ جل و مجدس مدد منٛگان۔ ییٚلہِ مدد منٛگِو تو اللہ تعالیٰ کیوں مدد نہیں دیں گے؟ اچھا، بیٚیہِ مزیٖد وَنہٕ بہٕ کَتھ کہِ خبر اورٕچ یورٕچ ما آز وَنہٕ بہٕ کَتھ تہٕ تُہۍ دٔپِو گوہر صٲب وَنان خبر۔ قرآنِ حکیٖمَن ییٚتھَس زَن یہِ آیت سورہ نحلَس منٛز کٔر بیان، فَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ اَمہِ پَتَے چھُ اللہ تعالیٰ کَران بیٛاکھ اَکھ شاندار آیت بیان۔ تُہۍ وٕچھِو، اَتہِ چھُ حضرات علماء تفسیٖر کوٚرمُت اَکھ شاندار نُکتہٕ بیان۔ گۄڈٕ بوٗزِو تُہۍ آیت۔ اللہ تعالیٰ چھُ فرماوان، إِنَّهُ لَيْسَ لَهُ سُلْطَانٌ عَلَى الَّذِينَ آمَنُوا وَعَلَى رَبِّهِمْ يَتَوَكَّلُونَ۔ اے بوٗزِو، لَيْسَ لَهُ سُلْطَانٌ، کینٛہہ ہمت چھَنہٕ گژھان، کینٛہہ چھَنہٕ گژھان شیطانس ہمت اور دسترس کہِ رسٲیی کہِ سُہ کیٛاہ کرِ تِمن پٮ۪ٹھ حملہٕ یِمو زن ایمان اوٚن اور یِمو زن پننِس رۄبس پٮ۪ٹھ توکل تہٕ بھروسہٕ کوٚر۔ حضرات علماء تفسیر چھِ کران ییٚتہِ اکھ باریٖک اشارٕ بیان کہِ امہِ استعاذہ آیتہٕ پتہٕ یہِ آیت کرٕنۍ بیان اللہ عز و جل سُنٛد، امیُک اشارٕ چھُ یہِ کُن کہِ یِم زن پرن اعوذ باللہ من الشیطان الرجیم، شیطانس چھُ کمر پھٹان، شیطانس چھِ یہِ حظ یہِ رسوٲیی گژھان، شیطان چھُ بدبخت ٲسۍتھٕے، سُہ چھُ مزید بدبختی ہُنٛد شکار گژھان اور وہ اس شخص سے دم بھگا کر بھاگتا ہے۔ پتہٕ گٔے أسۍ، یعنی کیٛاہ وَنہٕ بہٕ پننِس دٮ۪ماغس، أسۍ چھِ آسان أتھی أکِس لنجہِ پٮ۪ٹھ، أکسٕے بیٚکِس لنجہِ پٮ۪ٹھ۔ آس قرآن پاک پران تہٕ بہٕ آسہٕ ووٚنمُت ایران، آس پران قرآن پاک تہٕ بہٕ آسہٕ ووٚنمُت نۄشہِ نِش، آس پران قرآن۔ تو أسۍ چھِ شیطانس زورٕ دِوان دعوت۔ ہم واریاہ کتھ ونہٕ ہا بہٕ تہٕ لیکن درس تو اب ختم ہونے والا ہے۔ لہذا سُہ چھُ الگ سوال، یُس وثوق سان، ییٚتہِ ووٚن لفظ اللہ تعالیٰ ہن، علی ربہم یتوکلون، توکل علی اللہ، بھروسہ اللہ پر، یہ تو تبھی حاصل ہوگا ییٚلہِ زن 100/100 انٹینشنز، ڈائیورشنز کٔمِس کُن آسن؟ حضرت اللہ جل۔ یہِ ٲس اکھ ویٚٹھ بحث۔ امہِ پتہٕ چھُ جلدی جلدی پرو أسۍ وۄنۍ، 6 منٹ چھِ وۄنۍ۔ استعاذہ کے پانچ فائدے۔ استعاذہس چھِ پانٛژھ فٲیدٕ علماء تفسیرو کٔرمٕتۍ بیان۔ نمبر 1، ییٚمہِ ساتہٕ پران چھُ بندہ اعوذ باللہ من الشیطان الرجیم، دیٖن تہٕ ہدایتس پٮ۪ٹھ چھُ اللہ تعالیٰ أمِس استقامت کران عطا۔ دیٖن، ہدایت، اللہ تعالیٰ چھُس کران کیٛاہ؟ استقامت عطا۔ نمبر 2، شیطان مردود سٕنٛدیو شرو نِش، تُہنٛدیو تکلیفو نِش، تُہنٛدیو آزارو نِش چھُ اللہ عز و جل أمِس کران حفاظت۔ مےٚ ووٚن مگر توکل چھُ ضروٗری۔ نمبر 3، اعوذ باللہ چھُ مضبوٗط اکھ قلعہٕ اکھ، مضبوٗط اکھ ہتھیار اکھ، آلہٕ اکھ، اور بیٚیہِ پنُن پان مقام قربس منٛز، نزدیٖکی منٛز رۄب سٕنٛدِ دٲخل کرنُک اکھ ذٔریعہٕ۔ نمبر 4، پیغمبر، صدیقین، صالحینن ہُنٛد اور دیگر اللہ عز و جل رٕتٮ۪ن رٕتٮ۪ن بندن ہُنٛد چھُ یہِ روٗدمُت طریٖقہ کار۔ ییٚمہِ ساتہٕ اعوذ باللہ چھِ پران، یہِ چھُ یِمن اللہ تعالیٰ ہن پنُن امن و امان کوٚر عطا امہِ برونٛہہ، تِم چھِ صدیقین، شہداء، پیغمبر، صالحین۔ یہِ چھُ تتھ حفاظتی قلعس منٛز، تتھ مقام امنس منٛز دٲخل گژھان۔ نمبر 5، یُس زن مالک و زمین و آسمان چھُ، یُس زن زمین و آسمانن ہُنٛد مٲلِک چھُ، اللہ تعالیٰ چھُ أمِس مدد کران۔ اعوذ باللہ من الشیطان الرجیم۔ کیازِ؟ یہِ چھُ گژھان ہتھیار لیس، یہِ چھُ گژھان پاور لیس، یہِ چھُ تھکمٕتیو تہٕ پھٕٹمٕتیو کۄٹھیو نِش یہِ ہتھیار تراوان، دپان چھُس، یا اللہ، آپ کی مدد کے بغیر چارہ کار ہی نہیں ہے۔ اللہ تعالیٰ چھُس دپان، کیوں نہیں، میں ہی تو آپ کا ہتھیار ہوں، آ جاؤ، آپ نے تو یہ چیز پڑھ لی ہے مجھ پر اعتماد اور ٹرسٹ کر کے، تو میں تو دوں گا ہی ضرور۔ لہذا یِم پانٛژھ فٲیدٕ چھِ حضرات علماء تفسیرو کٔرمٕتۍ بیان۔ تہٕ یُس بیٚیہِ اوٚتَس تام ووٚن مےٚ، تفسیرس منٛز چھُ لیکھِتھ، بعض حضراتو کہِ علماء، یہِ حظ یہِ انبیاءن تہٕ اولیاء کرامن ہُنٛد چھُ ہمیشہ اعوذ باللہ من الشیطان الرجیم پرنُک طریٖقہ روٗدمُت۔ حتیٰ کہ علماء کرامو چھُ لیوٗکھمُت، اعوذ باللہ من الشیطان الرجیم حُکُم چھُ اصلاً قرآن پاکس سۭتی خاص، لیکن اگر کُنہِ ساتہٕ آسہِ کانٛہہ رٕژ کٲم کرٕنۍ اور أمِس آسہِ باسان تھوڑا بہت پننِس دٮ۪ماغس منٛز الجھن، یا آسہِ باسان یِہوٚے زن دٮ۪ماغ چھُ ژلان، یہِ چھُنہٕ کُنہِ لنجہِ پٮ۪ٹھ بیٚہوانٕے ٹھیٖک ٹھاک پٲٹھۍ، امہِ ساتہٕ تہِ چھُ حضرات علماء کرامو کوٚرمُت بیان کہ اس وقت بھی استعاذہ پڑھ لو، کیازِ استعاذہ پرنہٕ سۭتۍ میلی ژےٚ کیٛاہ؟ اکھ دل جمعی اور اکھ ڈائیورشن تہٕ اٹینشن۔ مزید چھُ حضرت اللہ جل مجدہ سورہ مومنونس منٛز ڈائریکٹلی محمد رسول اللہ صلی اللہ علیہ وسلمس مخاطب کٔرِتھ آلو کران، وقل رب اعوذ بک من همزات، وقل رب اعوذ بک من همزات الشیاطین واعوذ بک رب ان یحضرون۔ یا رسول اللہ، تُہۍ ٲسِو حض ونان، تُہۍ ٲسِو حض فرماوان، تُہۍ ٲسِو حض دُعاہن منٛز ونان کیٛاہ؟ اعوذ بک من همزات الشیاطین۔ یا اللہ، بہٕ چھُسے ییٚمہِ چیٖزٕچ ژےٚ نِش پناہ منٛگان، بہٕ چھُسے ژےٚ نِش پناہس منٛز گژھان کہِ مےٚ نِش کیٛاہ، مےٚ پٮ۪ٹھ کیٛاہ کرن مٔکٕرۍ شیطان، خطرناک شیطان حملہٕ۔ اور اعوذ بک رب ان یحضرون، اور بہٕ چھُس یا اللہ پنُن پان پناہس منٛز دِوان چٲنِس کہِ مےٚ نِش کیٛاہ کرن شیطان آمد و رفت۔ اور یہِ دُعا چھُ مسنوٗن دُعاہن ہُنٛد اکھ قلعہٕ اکھ۔ فرمومُت چھُ محمد رسول اللہ صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ بچہِ لۄکٕٹۍ لۄکٕٹۍ کھوژان آسن، یہِ دُعا گژھِ پرُن۔ ییٚمہِ ساتہٕ پنُن پان شیطان وساوسن ہُنٛد شکار آسہِ، یہِ دُعا گژھِ تمہِ ساتہٕ تہِ پرُن۔ لہذا ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلام ڈائریکٹ حضرت اللہ جل مجدہ حُکم دِوان چھِ یہِ استعاذہ پرنُک، تو ہم جیسے نکمے آدمی، لۄکٕٹۍ مۄکٕٹۍ بندٕ، کیا پدی اور کیا پدی کا شوربا، اسے تیٚلہِ اعوذ باللہ ہر قدمس پٮ۪ٹھ کیٛاہ، ہر 10 منٹہِ پتہٕ چھِ أسۍ اعوذ باللہ من الشیطان الرجیم یا اعوذ باللہ السمیع العلیم من الشیطان الرجیم پرنٕچ ضروٗرت۔ مزید کڑٕ بہٕ مسند احمدٕچ اکھ روایت عرض، ییٚتہِ ترِ تۄہہِ پانے فکرِ کہِ شیطانس نِش پناہ منٛگُن کوٗتاہ ضروٗری چھُ۔ أتھۍ پٮ۪ٹھ کرو پنُن یہِ أزیُک درسُک سلسلہٕ ختم۔ مسند احمدس منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ابلیسُک یُس زن تخت چھُ، یہِ ہسا چھُ سمندرس منٛز۔ یہِ چھُ سمندرس منٛز۔ سُہ ہسا چھُ روزانہ پننٮ۪ن یِمن لشکرن، یِم زن لۄکچہِ لۄکچہِ ٹولہِ چھِ آسان، یِم لۄکچہِ لۄکچہِ ٹولہِ چھِ یہِ زٔمیٖنس پٮ۪ٹھ سوزان، چل بھائی ڈیوٹی پہ لگ جا۔ یِم لۄکچہِ لۄکچہِ ٹولہِ چھِ، شیطان چھِ یِم لۄکچہِ لۄکچہِ ٹولہِ یِمن انسانن، مومنن، مسلمانن، مےٚ تۄہہِ کتھ منٛز مبتلا کرُن یژھان؟ فتنن منٛز، آزمٲیشن منٛز، گۄناہن منٛز۔ اور یُس شیطان یوٗتاہ اتھ منٛز کامیاب گژھِ، سکسیسفل گژھِ، تٔمِس چھِ ابلیسن منٛز، یِمن کیٹاگرین منٛز، یِمن لۄکچن لۄکچن ٹولین منٛز نبی علیہ الصلوۃ والسلام فرمو واریاہ زیادٕ نزدیٖکی گژھان اور أمۍ سُنٛد مرتبہٕ تہٕ تھزر تہٕ بجر چھُ عام شیطانن مقابل زیادٕ یِوان وننہٕ۔ اور یہِ گوٚو ڈی سی یِہُنٛد، یُس زن زیادٕ مبتلا کرِ گۄناہن منٛز لُکن، ییٚلہِ پتہٕ شامس یہِ رپورٹنگ واتان چھِ گُروٗ گنڈالس نِش اور أمِس سرکردہس نِش اور أمِس خبیثس نِش، یِم باقٕے چھِس ونان، یہِ چھُ ونان، تَلہٕ سا، از وٕچھو سروے، از کیٛاہ گوٚو؟ ییٚلہِ پتہٕ یِم وٕچھان چھِ، فلٲنی شیطانن چھِ از زبردست کارکردگی کٔرمٕژ چیلن، تہٕ أمِس چھُ میلان رُتبہٕ۔ چھُ ییٚمے حساب چھُ اتہِ میلان پراگریس۔ تہِ فرمو نبی اکرم صلی اللہ علیہ وسلم۔ اس لیے فرمووُکھ، ییٚمہِ ساتہٕ زن قرآن حکیم آسہِ، یِژھ ہِش کِتابٕے چھَنہٕ کانٛہہ، یِژھ ہِش نیکی چھَنہٕ کانٛہہ، لہذا اَمہِ وِزِ چھُ ضروٗری اعوذ باللہ پَرُن۔ تہٕ بیٚیہِ چھُ مسلہٕ پھُٹِس منٛز وَنہٕ بہٕ ییٚتھَس، اگر کانٛہہ روزِ، سُہ وَنو پَگاہ بسم اللہ کِس ذیلَس منٛز، ییٚمہِ ساتہٕ تلاوت قرآن پاک لاگو کَرٕنۍ، اعوذ باللہ من الشیطان الرجیم چھُ گۄڈٕنٮ۪تھ پَرُن ادبن تہٕ احترامن ضروٗری۔ اَمہِ معنہ کَرٕ، اگر کٲنٛسہِ مٔشِتھ گژھِ، گۄناہ کوٚرُن نہٕ کینٛہہ، البتہ رٕژ کٲم تہِ کٔرٕن نہٕ کینٛہہ تہِ۔ باقٕے کرو پگاہ تُہنٛدِس خدمتس منٛز بیٚیہِ کینٛہہ چیٖز عرض۔ دِیِو اجازت، مگر میانٮ۪ن رایَن، یِم زن گۄڈٕنٮ۪تھ کرے مےٚ عرض، تِمن پٮ۪ٹھ کٔرۍزیو غور و خوض، پنٕنۍ کومنٹ کٔرۍزیو اتھ واٹس ایپ گروپس منٛز ضروٗر سینڈ۔ دِیِو اجازت۔ والسلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔